السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، معزز ناظرین محترم، اللہ تعالیٰ سن حمد و ثنا درود و سلام بر ذات رسول اکرم صلی اللہ علیہ وسلم. دورہ تفسیر القرآن پارہ عمہ، یہ سلسلہ چھ جاری و ساری بفضل اللہ تعالی. آج امی عظیم دورہ کے حوالے اس پارہ عمہ یہ زن اس دورہ تفسیر چھ چلان پتمیو کینچو قسطو پیٹھ، اور یہ آز امیک شیم قسط انشاء اللہ. اتھ کن سپود اس پانچن قسطن اندر سورۃ النبا کمپلیٹ مکمل، اور آز کرو اس انشاء اللہ سورۃ النازیات آغاز. سورۃ النازیات چھو پارے عموک دویم سور بے ترتیب، یہ چھو قرآن مجید سو عظیم سورہ مبارکہ یتھ اندر زو رکوع چھ اور یتھ اندر شیتاجی آیات کریمہ چھ. یہ چھو مکی سورہ مبارکہ اندر شمار، یعنی یہ چھ تمن سورہ مبارکہ اندر اکھ سورہ مبارکہ یم نبی کریم صلی اللہ علیہ وسلم ہن پیٹھ ہجرت برونہ چھ نازل سپدمت. سورۃ النازیات چھ شیتاجی آیات بینات. سورۃ النازیاتس مز کرو اس ازکس یت درسس اندر یس زن بے ترتیب چھ قسط نمبر شے، اس کرو انشاء اللہ ازکس درسس اندر آیت نمبر اکھ پیٹھ آیت نمبر سدہس تام تہ برونٹھ کن یمن آیاتن ہن ترجم تہ بے مفہوم مختصر اندازس اندر بیان، ات کن پکہ اس یہ دورہ برونہ انشاء اللہ تعالی. گوڈنیت کرو یمن آیات بیاناتن ہنز مختصر تلاوت. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. والنازعات غرقا والناشطات نشطا والسابحات سبحا فالسابقات سبقا فالمدبرات امرا یوم ترجف الراجفة تتبعها الرادفة قلوب یومئذ واجفة ابصارها خاشعة یقولون ائنا لمردودون فی الحافرة ائذا کنا عظاما نخرة قالوا تلک اذا کرة خاسرة فانما هي زجرة واحدة فاذا هم بالساهرة. اذکر قرآن مجید کن سورہ نازیات کن سدہن آیات بینات ہنز تلاوت، اور اس کرا یہند یتنس درس بیان مختصر مفہوم اور یہند ترجم. اللہ تعالیٰ چھ امی سورہ مبارکہ کس ابتداس اندر پانچن آیاتن اندر قسم ہاون، اور یم زن یم پانچ آیاتن ہند قسم چھ اللہ تعالیٰ بیان فرماون، یہ چھ امیک جواب قسم چھو قیامت کس وقوع پذیر آسنس پیٹھ. امیک جواب قسم چھو قیامت برحق آسنس پیٹھ، قیامت کس صداقتس پیٹھ، کہ قیامتک یون یہ سا چھ حقیقتس پیٹھ مبنی. اس پر زن پتمی سورس اندر اس یہ چیز وضاحتن پوڑ، اللہ تعالیٰ ہن فرمو ذالک الیوم الحق، قیامتک دوہ چھ برحق دوہ، یعنی امکس ینس اندر چھن کانہہ تہ شک. یم زن اختلاف اس کرن، یم زن منکرین قیامہ اس، تمن آو تتھ اندر جواب دینا. اور یتھ اندر تہ پڑھو اس کہ قیامت کس صداقتس پیٹھ چھ اللہ تعالیٰ ہن قسم ہومت، اور امہ پتہ واضح فرمومت کہ قیامت کرچا قریبی چھ ین واجن، اور امکس حقیقتس پیٹھ کیا چھ رب العالمین بیان فرمومت. اللہ تعالیٰ چھ فرماون والنازعات غرقا، قسم چھ اللہ تعالیٰ ہاون تمن فرشتن ہند یم زن اکس یازی انسان چھ زو کڑن یس انسان نافرمان چھ آسن، یعنی والنازعات غرقا نش مراد تمن فرشتن ہند قسم یم کافرس چھ روح کرن قبض، یم کافرس چھ زو کڑن
کافرس زو کڑن والن فرشتن ہند قسم ہو اللہ تعالیٰ ہن گوڈنکس آیتس اندر والنازعات غرقا غرقا دپت گو ڈوب جانا یعنی غرق گژھن کافرس یم سات فرشت چھ زو کڑن روح کرن قبض یم چھ یت پٹھ اک انسان چھ کنہ آبس اندر ڈونج لگاون دمبخ لگاون پنن پان ڈباون اتھے پٹھ چھ یم امے انداز سختی سان امس یز یہ روح کرن قبض نزعن چھو امے لفظ مز چھ درامت نازعات تمن فرشتن ہند قسم نزعن امیک معنی گو سختی سان کنہ چیزس لمن اور یہ ونان نازعات امہ موجب اتن یہ لفظ استعمال کرنا یم چھ سختی سان کافرس نافرمانس جہنمیس روح کرن قبض اللہ تعالیٰ چھ فرماون والناشطات نشتا دویمس آیتس اندر تمن فرشتن ہند قسم یم آسانی سان چھ روح کرن قبض گوڈنکس آیتس مقابل نشتا معنی گو گنڈ مژراون یعنی یم سات اکھ انسان کنہ چیزس گنڈ مژرائے یہ چھ یم چیزچ دلیل کہ آسانی سان چھ یہ چیز مژراونہ یوان آسانی سان چھ یہ چیز کھولنہ یوان نہ کہ ات چیزس چھ یہ گنڈ ژٹتھ یوان ژھننہ بلکہ گنڈ مژراونکی مطلب گو کہ ات چیزس گوژھ نہ کانہہ ایزا واتن ات گوژھ نہ کانہہ تکلیف واتن یہ گوژھ آسانی سان اوپن گژھن نشتا آو ات اوے موجوب وننہ ون ناشتا تہ نشتا یم چھ تم فرشتہ یہند قسم رب العالمینن ہو یم زن مومنس روح کرن قبض جنت یس روح کرن قبض یعنی یت پٹھ زن گنڈ چھ مژراونہ یوان آسانی سان کرن یم روح قبض یہند قسم ہو رب العالمینن والسابحات صبحا امہ پتہ تمن فرشتن ہند قسم یم زن تیزی سان یز یہ دوڑ لگاون یم زن تیزی سان صبحا دپت گو تیرنا یعنی تیزی سان یت پٹھ اک انسان سمندرس اندر یز یہ ڈونج چھ لگاون سمندرس اندر پنن پان پار چھ کرن دریاوس اندر کنہ آبس اندر یہ چھ تمن فرشتن ہند قسم یم کانسہ انسانس یز یہ تمس اندر داخل چھ گژھن اور امہ پتہ چھ امس روح کرن قبض مراد چھ اتینس گوتا لگانا یعنی یم فرشتہ ہسا چھ امے انداز یم چھ امے انداز دوڑ لگائت امس انسانس روح کرن قبض یہند قسم ہو رب العالمین فالسابقات سبقہ بیٚیہِ تِمن فرشتن ہُند قسم یِم سبقت چھِ کران یِم دوڑ چھِ لگاون اتٮ۪ن چھِ اکھ مُراد اہل علمو کوٚرمُت بیان یہِ چھِ تِمن فرشتن ہُند قسم یِم اللہ تعالیٰ سٕنٛز وحی پیغمبرن تام واتناونس منٛز سبقت چھِ کران دوڑ چھِ لگاون تیزی چھِ کران بیٛاکھ معنی چھُ یِم أکِس انسان سُنٛد روح قبض کڑنس منٛز تیزی سان اللہ تعالیٰ ہس نِش یہِ سرعت سان تیزی سان جلدی سان یہِ روح چھِ واتناون دۄنوے معنی چھِ مُفسرین کرامو کٔرمٕتۍ بیان اور یِمن فرشتن ہُنٛد اللہ تعالیٰ ہن قسم امہِ پتہٕ فرمان اللہ تعالیٰ پوٗنٛژِم قسم یز یہِ فل مُدبرات امرا تِمن فرشتن ہُنٛد قسم یِم اللہ تعالیٰ سٕنٛزن کامٮ۪ن ہٕنٛز تدبیٖر چھِ کران حالانکہ حقیٖقی مُدبِر چھُ اللہ تعالیٰ مگر بطور ذمہٕ دٲری یۄس تدبیٖر کرنٕچ ذمہٕ دٲری رب العالمیٖنن عارضی طور فرشتن تھٲو یعنی مُراد چھُ اصلی مُدبِر اصلی تدبیٖر کرن وول چھُ پانے رب العالمیٖن مگر ذمہٕ دٲری ہٕنٛدِ اعتبار یِمن کامٮ۪ن ہٕنٛز تدبیٖر کرنٕچ ذمہٕ دٲری رۄبن ترٲو فرشتن تِہُنٛد قسم ہو رب العالمیٖنن یِم تِم کامہِ چھِ انجام دِوان یِم کامہِ تِمن سُپرد چھِ حوالہٕ چھُ رۄبن کرِمژٕ تۄہہِ چھو یِم کامہِ کرنہِ یِم پانٛژھ قسم ہاونہٕ پتہٕ چھُ اللہ تعالیٰ جوابہِ قسم فرماوان یہِ قسم کیازِ ہو اللہ تعالیٰ ہن رۄب فرماوان یوم ترجف الراجفہ سُہ دۄہ ییٚمہِ دۄہ زٔمیٖن کانپہِ ییٚمہِ دۄہ زٔمیٖن یز یہِ لرزِ یعنی یہِ آسہِ نُفخے اولا ییٚلہِ اسرافیل علیہ السلام پوگس گۄڈنیُک پھۄکھ دِیہِ أتھۍ مُتعلق چھُ رۄبن فرمومُت یوم ترجف الراجفہ امہِ دۄہ کیاہ گژھِ حالت زٔمیٖنس زٔمیٖنس یی بوٗنٛچال یتھ بیٚیہِ جایہِ قرآنِ مجیٖدن کوٚر بیان اِذا زُلزِلت الارض زلزالہا یہِ آسہِ نُفخے اولا اور زٔمیٖن کانپہِ زٔمیٖن لرزِ تتبعها الرادفہ تمہِ پتہٕ یی پٔتۍ کِنی بیاکھ اکھ سۄ زوردار ہیبت ناک آواز یتھ قرآنِ مجیٖدن ووٚن تتبعها اس کے پیچھے آیے گی الرادفہ پیچھے آنے والی یعنی پٔتۍ کِنۍ یِوان واجِنۍ یی پٔتۍ کِنۍ امہِ نِش چھُ مُراد یہِ حظ یہِ نفخے ثانیہ
یم سات دویم پوخی پوگز دینا ام سات کیا سب دی یت قرآن مجیدن کور بیان و اذ القبور بعثرت یا قرآن مجیدن کور بیان و اخرجت الارض اثقالها زمین اندر یکی ساتی آسی زمین چھک سو نبر اور ات متعلق کور ربن بیان ات منظر اس متعلق ام پت کس آیس اندر قلوب یوم اذن واجفا یلی قیامتک منظر آسی یل گوڑنی پوخی پوگز دینا یم سات زمین لرز یم سات زمین اسی بوچال یم سات پت دویم پوخی دینا تتبعوها الرادفا یل پیچھے آنے والی یی پات کن ام سات کیا سب دی زمین اس اندر یکی اسا سکل چھو بوج چھو قبرن اندر یہ مدفون اس تیم یہ نبر لگاونا آت موقع سپیٹ کیا سب دی حال رب فرماوان قلوب یوم اذن واجفا واریا دل آسن تیم دو یم زن خوف زدہ آسن یم زن دڑکن اس مز آسن یم زن بامبر ایمی تی دل آسن یمن دلن اندر دڑکن آسن واریا تیز وطن یعنی تیم دل آسن لرزیمی تی تیم دل آسن امی دوہی کی حیبت سیتی واریا گبراہت اس اندر ابساروها خاشعہ تیہنز نظر آسن جکیت ابساروها تیہنز نظر آسن خاشعہ خوف کے مارے آسن تیہنز نظر جکیت تیم آسن حکن یا زی خوف کے لرز سیتی پنن نظر تی ہورتلیت کیہن یا سی قیامت خال رب فرماوان یقولون ائنا لمردودون فی الحافرہ یہ منکرین قیامت چھے یم قیامت ایک منچر چھے کافر چھے یم قیامت اس انکار کرن ویل چھے تیم ونین دپن ائنا لمردودون فی الحافرہ کیا اس یہ وا بی گوڑنک سی حالت اس پیٹ واپس ان یعنی یم کرن یہ ایک قسمک اک استحزا یم دپن کیا یہ کت پر چھو ممکن اس یمو بی تات حالت اس مز واپس ان یہ زن سوین گوڑنک حالت چھ دنیا اس اندر اذا کن عظاما نخیرہ یعنی تاکیدی طورا بیاق آیت ونن کیا تیم ونن کیا یم سات ایس بوسید اڑ جائنس ان گمس اس کت پر یمو پت بی گوڑنک سی حالت اس پیٹ واپس ان یم ونن اگر ہسا یہ واقعی چھو اگر اس پیز پیٹ کافر ونن منکرین قیامہ ونن اگر اس پیز پیٹ بی یمو گوڑنک سی حالت اس پیٹ واپس ان قالو وہ کہیں گے تیم ونن تلک اذن کرتن خاسرہ یہ واپس تیت حالت اس مز یون تیل ایسی سانی خطر نقصان تیل ایسی سانی خطر بوڑ خسار تیل پیو ایس بوڑ تاون اگر یہ سب دے مگر حقیقت چھے یہ ہے کہ یہ سب دے پنی سی حالت اس پیٹ یہ تیتی بے سی باڑی دینا سی جسمانی سٹرکچر دینا کیازی اللہ تعالی چھو اتصر سی پیٹ قادر اللہ تعالی چھو اتصر سی پیٹ قدرت تاون اور فَإِنَّمَا هِيَ زَجْرَةٌ وَاحِدَةٌ یعنی قیامت ایسی یہ اس اک ڈاٹ یہ رب العالمین سن طرف اک خوف یہ زن یہ رب العالمین نیتن بیان فرمو احوال قیامت قیامت خال کیا ایسی یہ سا چھ ڈاٹ یہ سا چھ خوف یہ سا چھ اک زجر یہ سا چھ رب العالمین دراون امی قیامت نش یم سات یہ واقع سبد یم سات یہ معامل یہ یم سات یہ قیامت برحق آسن ذالک الیوم الحق یعنی برحق دو پنس مقرر ٹائمس پہ وات قرآن مجید کے آیاتوں ہند مطابق نبی کریم صلی اللہ علیہ وسلم ہز پیشن گوئی مطابق رب فرماون فَإِذَا هُم بِالسَّاحِرَةِ تمہ سات کیا سب دے اک کھل مدان ایسے اک مدان بنے سرسی زمینس بنے پلین مدان چٹیل مدان ساحرہ دپت گو ات مدانس اندر گچن سری جمع سری انسانیت اولین و آخرین تم گچن ات چٹیل مدانس اندر پلین مدانس اندر جمع یت اس دویم لفظن میں چھ ونن محشر میدان یتی جنت تو جہنم فاصلہ گژھے یتی حقک تو نا حقک فاصلہ گژھے یتی عذابک تو جزہک رتن بدلن رتن نیکین یس رت بدل یی دینا امیک فاصلہ گژھے ادھ بنیادس پہ چھ قرآن مجید اس مز ات دہس واریہ ناو آمت کرن کن جائے آو ون ان یوم الفصل کان میقاتا سورہ نبحس اندر یہ زن اس پور یہ سا ایسی فاصلک دو کن جائے آو ون سورہ فاتحہ اندر مالک یوم الدین یہ سا ایسی جزہک دو یہ سا ایسی بدلک دو لہذا یہ دو ایسی یم دو جنتک تو جہنمک فاصلہ گژھے یس دو محشر میدان ایسی یم دو انصاف اس پہ ایسی ہر کان فاصلہ مبنی یم دو نہ کان سے ظلم یہ کرن یت قرآن مجیدن کور بیان کیا کل نفس ذائقۃ الموت
ثم توفى كل نفس ما كسبت يعني كل نفس ذائقة الموت يلي موت پیال تو چيو ام پت ہسا یو تو پور پور بدل دین يم اعمال تو دنیا ہس مز کر مت اسن تمن ہند یہ بدل دین تتے اس انصاف اس پٹ فصل تتے اس ن کس سے ظلم يم یہ کرمت اس تمس میل سوئی بدل لہذا یم آیات اس چھ اس خلاص کلام یل اسن میلن یہ درس میلن کہ اس پج ام قیامت خطر تیاری کرن اس پج زادر تھون تیار اس پج سفر اخرت تھون تیار قیامت اس مز یم سات جنت تو جہنم فصل گس تت گسو اس اصحاب الیمین ان سے حاصل تت گسو اس اہل جنت ان مز حاصل رب العالمین کرن تت اس پن دستغیری دیو اجازت بیس کس تس مز کرو بے ملاقات واخر دعوانا ان الحمد لله رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ.